جانو، کُن گژھو چکرس، یتھ چھنا عیٖد؟ آ، کیازِ نہٕ؟ واریاہ ٹایم ووت چکرس گژھنسٕے۔ وَن تیٚلہِ ژٕے کوٚت گژھو؟ یوٚت ژٕ وَنکھ۔ اَدٕ ٹھیٖک چھُ، دۄدٕ پتھر گژھوٕ تیٚلہِ؟ دۄدٕ پتھرِ کیٛاہ چھُ؟ تَتہِ چھِ آسان صرف گُرۍ تہٕ گُپن۔ اچھا، وَن تیٚلہِ ژٕے کوٚت گژھو؟ یوٚت ژٕ وَنکھ۔ اَدٕ تیٚلہِ گژھو سیوٚدُے سۄنہٕ مرگ۔ اگر سۄنہٕ مرگٕے اوسُے گژھُن، دۄدٕ پتھرِ تَمہِ کھۄتہٕ اَصٕل جاے چھےٚ، منٛدچھان چھُکھ نہٕ وَننَس۔ اچھا تھاو، تیٚلہِ گژھو واپسٕے دۄدٕ پتھر۔ نہ، نہ، تور نہٕ کینٛہہ۔ اَدٕ تیٚلہِ کوٚت گژھو؟ یوٚت ژٕ وَنکھ۔ پہلگام گژھو، مست جاے چھےٚ، زبردست جاے، اے کلاس جاے چھےٚ، اے کلاس۔ تَتہِ چھےٚ صرف سردی لگان۔ ہے، اَدٕ تیٚلہِ کوٚت گژھو؟ اہربل یِکھے اہربل، اہربلے نِمتھ بہٕ۔ نہ، نہ، تور یِمے نہٕ بہٕ۔ اگر بہٕ تور آیَس، تَتہِ گژھے بہٕ آبَس۔ پَتہٕ بَناو مےٚ یوٗٹیوٗبر ویٖڈیو۔ اَدٕ پَکھ تیٚلہِ، تیٚلہِ گژھو أسۍ سیوٚدُے دہلی، کٔشیٖرِ ہُنٛد ہٮ۪مو نہٕ ناوٕے۔ ژےٚ چھُے باسان مےٚ دِن گَرِکۍ دہلی گژھنہٕ؟ اَدٕ تیٚلہِ وَن ژٕے کوٚت دِنے گَرِکۍ گژھنہٕ، پریشان گوٚوُس، کوٚت دِنے گژھنہٕ؟ یوٚت ژٕ وَنکھ۔ اَدٕ مےٚ چھُ باسان داچھی گام گژھو، داچھی گام چھِ اَصٕل جاے۔ تَتہِ کیٛاہ چھِ؟ تَتہِ چھِ صرف تِم ہاپت، زَن نہٕ مےٚ ہاپت چھِ وٕچھمٕتۍ۔ ہے، ژےٚ نے پَیی چھےٚ نہٕ دُنیاہٕچ، ژےٚ کَتہِ چھی ہاپت وٕچھمٕتۍ؟ ژٕ چھُکھ نا اَکھ ہاپُت۔ تیٚلہِ وَن تہٕ مہربٲنی کٔرِتھ کوٚت چھی گژھُن؟ بہٕ چھُسے مہربٲنی کٔرِتھ گُلۍ زٕ گڑا، گُلۍ زٕ، پاگل گوٚوُس۔ یوٚت ژٕ وَنکھ۔ ایک کام کرتے ہیں، دونوں باڑ میں جاتے ہیں، بہت ہی اچھی جگہ ہے۔ نہیں، نہیں، وہ بہت بورنگ جگہ ہے، میں وہاں نہیں جاؤں گی۔ بیٚہہ خۄدایَس حوالہٕ، پَیی چھَنہٕ أمِس رانٛٹسہِ کوٚت گژھو۔ یوٚت ژٕ وَنکھ۔ ممی! تو مےٚ چھےٚ پوٗرٕ اُمید تۄہہِ آسیو نہٕ میون ویٖڈیو وُنہِ پسنٛد آمُت کِہیٖنۍ نہٕ۔ اگر نہٕ پسنٛد آسہِ کِہیٖنۍ تہِ آمُت، توتہِ کٔرِو مہربٲنی کٔرِتھ سبسکرایب، تِکیٛازِ یَتھ چھےٚ عیٖد، عیٖد ہِنٛد خوشی موٗجوٗب نِیِو سبسکرایب کٔرِتھ اَندا دوٗن، یہِ گژھِ تہِ۔ چلو دوستو، اللہ حافظ۔